شریعت طریقت گوٚو حقیقت معرفت کن تھاوُن۔ یہے چھے وحدتچ درگاہ کتاب اللہ رسول اللہ۔ یہے چھے وحدتچ درگاہ کتاب اللہ رسول اللہ۔ ہُمن آو وننہٕ، ؤلِو اتھ پتہٕ پتہٕ پٔکِو۔ تِمو ووٚن، قالوا بل نتبع ما ألفينا عليه آباءنا۔ نہیں جی، نہیں جی، ہم یہ دعوت قبول کرنے کے لیے تیار نہیں ہے جس پہ ہم نے اپنے آبا و اجداد کو پایا، بس ہمارے لیے وہی کافی ہے۔ اسہِ ووت 200 ؤری، 300 ؤری، 400 ؤری یی کران۔ کمو ووٚن؟ عربہٕ کیو۔ کٔمِس ووٚنُکھ؟